السلام عليكم. وعليكم السلام. الو. السلام عليكم. وعليكم السلام. السلام عليكم. وين يا محترم؟ سوال حظ پرژھم امیک جواب حظ. تۄہہِ کیاہ ناو؟ حضرت نعمان. تۄہہِ چھُ والد صٲبس ناو نعمان؟ نہ یہِ چھُ مےٚ لقب حظ حضرت نعمان وَنان. کَتہِ پٮ۪ٹھ چھُو؟ سوپر پٮ۪ٹھ حظ. اچھا ٹھیٖک. تَتھ پٮ۪ٹھ دِیِو اکھ دٔلیٖل صحیح سٔری مرفوع حدیث کٔرِو بیان. صحیح سٔری اگر قۄران ہاوے. اچھا ژٕ ما چھُکھ سُے؟ اگر قۄران ہاوے سُہ مانکھ نہٕ کِہیٖنۍ. قۄران کیازِ مانہٕ بہٕ؟ ژٕ چھُکھ وَنان صحیح سٔری حدیٖثٕے یٲژ ہاو. دِیِو قۄران منٛز ہٲیِتھ. بہٕ چھُس وَنان ژےٚ ووٚنُتھ نہ صحیح سٔری، ژےٚ کیازِ لگٲوٕس تَمِچ قید؟ فبی ایی حدیثٍ بعدہ یؤمنون. اچھا کیاہ ووٚن قۄران؟ ؤنِو حظ ہے کٔرِو کَتھ مُکمل. بہٕ چھُس وَنان کیاہ ووٚن قۄرانن؟ بوٗزو نا کیٛاہ فبی؟ مےٚ روٗد نہٕ یاد کہِ ذہنس منٛز روٗد نہٕ کیٚنٛہہ. اچھا اچھا تۄہہِ کیٛاہ چھُ ناو؟ ووٚنُم اصغر. مےٚ کوٗتاہ لگان اصغر صٲب؟ اصغر صٲب بہٕ حظ وَنہٕ اَمیُک مطلب کیٛاہ چھُ قۄران چایتہِ ہُنٛد. بہٕ کیٛاہ مُفسر چھُس؟ بہٕ چھُس ترجُم کیٛاہ عربی منٛز چھُس زانان بہٕ یوٗتاہ. ژٕ کَتھ چھُکھ درٛاوُت فون کَرنہِ؟ فون کَرنہٕ کیٚنٛہہ. ییٚلہِ نہٕ تۄہہِ سوال چھُ نیران عام اردوٗ پٲٹھۍ حظ پرٛژھوٕ سوال، کٲشِر پٲٹھۍ پرٛژھوٕ سوال. تُہۍ دِیِو مےٚ کٲشِر پٲٹھۍ حدیٖث، کٲشِر پٲٹھۍ مفہوٗم حدیٖث دِیِو مےٚ. بہٕ وَنہٕ یہِ کَمہِ کِتابہِ ہُنٛد حدیٖث چھُ، حدیٖث کِتابہِ ہُنٛد. بوز کیٛاہ چھُے ژےٚ ناو حظ؟ مسلہٕ چھُ یہِ ژےٚ گوٚو چون مسلہٕ گوٚو حل، ٹھیٖک چھا؟ فبی ایی حدیثٍ بعدہ سوال پرٛژھ قۄران بوز حظ ژھۄپ کٔرِو. تُہۍ چھِو وَنان تُہۍ چھِو سورہ فاتحہ مانان، اَمہِ پَتہٕ یہِ وایزا قُرآن قۄران سمیع اللہ چھُنا وَنان تُہۍ؟ ییٚمہِ وِز قۄران یہِ پَرنہٕ بوزُن گژھِ. قۄرانَن کوٚر بیان فبی ایی حدیثٍ بعدہ یؤمنون، اس کے بعد یہِ کِس حدیٖث پَر ایمان لایِن گے. قۄرانَس کوٚر بیان اللہ تعالیٰ ہن یہِ ہسا چھِ حدیٖث، ٹھیٖک چھا؟ یہِ چھُ قۄران چھُ اَتھ پٮ۪ٹھ چھا ایمان تُہۍ اَنان؟ الحمدُاللہ. چلو تِم مونو کہِ حدیٖث ییٚلہِ أسۍ وَنو اہل الحدیٖث، اَتہِ چھُ قۄرانَس پٮ۪ٹھ ایمان تہِ یِوان پانے تہٕ حدیٖثَس پٮ۪ٹھ تہِ ایمان یِوان. سٲری حدیٖث چھا شرط؟ شرط حظ بِلکُل. تۄہہِ خٲطرٕ شرط کِتھ کٔنۍ وَن ژٕ کَتہِ چھِ لیکھِتھ؟ اَتہِ کَتہِ چھُ سٲری لیکھِتھ سٲری حدیٖث؟ گۄڈٕچی کَتھ، صحیح ضعیٖف گژھِ نہٕ آسٕنۍ کیٚنٛہہ. مۄکلیو حظ کَتھ؟ مۄکلیو چھُ سُہ صراحت. صراحت بہٕ مانے تَتھ منٛز گژھِ صریح. کَتہِ چھِ شرط؟ صریح کَتہِ چھِ شرط؟ تۄہہِ چھُو نہٕ سَمجھی یِوان کَتھ. تُہۍ چھُو جہالتن مٲرۍ مٔنٛدۍ کِنۍ دِماغ. بہٕ چھُس محترم وَنان اہل الحدیٖثن نِش کَتہِ چھِ صریح حدیٖث شرط، یہِ ؤنۍتو. ؤنِو. اچھا تُہۍ ؤنِو صریحُک مطلب کیٛاہ چھُ؟ یُس ژٕ وَنان چھُکھ اَسہِ نِش چھُ صریح آسُن شرط، وَن سا کَتہِ چھُ لیکھِتھ؟ ہیٚلو، یِنا وۄنۍ فون ژَٹکھ؟ بہٕ کیٛاہ ژَٹہٕ فون؟ بہٕ چھُس کَران جوابَس. جوابس حظ مےٚ ووٚن تۄہہِ جس ویکتی سے بات کر رہے ہیں انہوں نے آپ کے کال کو ہولڈ پر رکھا ہے، کرپیا لائن پر بنے رہے. دا پرسن یو آر اسپیکنگ وِد ہیز پٹ یور کال آن ہولڈ، پلیز اسٹے آن دا لائن. آپ جس ویکتی سے بات کر رہے ہیں انہوں نے آپ کے کال کو ہولڈ پر رکھا ہے، کرپیا لائن پر بنے رہے. دا پرسن یو آر اسپیکنگ وِد ہیز پٹ یور آپ جس ویکتی سے بات کر رہے ہیں. ہیلو محترم، اکھ منٹ اکھ منٹ ژٕ فون چھُ یاد کر. اکھ منٹ اکھ منٹ نہ حظ یہِ یپٲرۍ. ہیلو، تٔمِس تھٲیِو تُہۍ یِتھٕے کٔنۍ ویٹِنگ منٛز، مےٚ دیٖتو یَتھ حظ مسلس یہِ سٲری. اکھ منٹ کَم لگے نہٕ کیٚنٛہہ، ترٛٲیِو تُہۍ پَتہٕ حظ. تۄہہِ چھُو زٕ ؤری گٔمٕتۍ پیاران یپٲرۍ حظ زٕ ؤری گٔمٕتۍ پیاران. بات کر رہے ہیں انہوں نے آپ کے کال کو